السلام علیکم فرینڈز، میں آپ کو ویلکم کرتی ہوں اپنے یوٹیوب چینل میں، جس کا نام ہے کشمیری کوکنگ 01۔ فرینڈز، امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ، میں بھی بالکل ٹھیک ہوں۔ آز بناوو أسۍ کتلہٕ۔ یہِ نیوٗ مےٚ اوٹ، اَتھ کَرٕ بہٕ تھوڑا تیٖل ایڈ، یہِ کَرٕ بہٕ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ کَرَن بہٕ اَتھ آب ایڈ، اَتھ بَناوَن بہٕ ڈو۔ یہِ کوٚر مےٚ اَمیُک ڈو تیار، اَتھ مَتھَن بہٕ تھوڑا پٮ۪ٹھ تیٖل، اَمہِ سۭتۍ گژھِ یہِ سافٹ۔ وۄنۍ تھاوَن بہٕ یہِ 5-10 مِنٹَن ریسٹَس۔ یَپٲرۍ بَنٲے مےٚ اَتھ پیر، وۄنۍ کَڑَن بہٕ یہِ اَصٕل پٲٹھۍ یہِ ژوٚٹ یَتھ پٮ۪ٹھ۔ ویٖڈیو وٕچھزیو اینڈَس تام۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد یِیو، لایک، شیئر، سبسکرایب کٔرۍزیو، کومنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ ییٖژاہ أسۍ ژوٚٹ بٔڑ بَناوو، تیٖژاہ بَنہِ کَتلَم تہِ بوٚڑ۔ ییٖژاہ أسۍ ژوٚٹ لۄکُٹ کَرو، تیوٗتاہ بَنہِ کَتلَم لۄکُٹ۔ ییٚتٮ۪ن بَناو بہٕ لۄکچہِ لۄکچہِ ژۄچہِ۔ وۄنۍ مَتھَن بہٕ گۄڈٕ یَتھ تیٖل، پَتہٕ ترٛاوَن یہِ ژوٚٹ أتھۍ پٮ۪ٹھ۔ اَتھ تہِ مَتھو أسۍ اَصٕل پٲٹھۍ پٮ۪ٹھ سٲرسٕے تیٖل۔ وۄنۍ کَرو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ اگر یہِ منٛزٕ کانٛہہ پیٖس ژھیٚنہِ تہِ، ٹٮ۪نشَن چھُنہٕ کینٛہہ۔ یِتھَے کٔنۍ بَناووکھ أسۍ سٲلِم یِم ژۄچہِ۔ پلیٹَس موٚتھ مےٚ تھوڑا تیٖل، وۄنۍ تھاوٕ بہٕ یِم أتھی منٛز بَنٲیِتھ۔ یِم کٔرۍ مےٚ ریڈی سٲلِم تہٕ وۄنۍ دِمہٕ بہٕ یَتھ تھوڑا پٮ۪ٹھٕ پرٛٮ۪س اَتھٕ سۭتۍ، کَروکھ یِم فرٛاے۔ بسم اللہ، وۄنۍ کَروکھ أسۍ یِم تیٖلَس منٛز ایڈ۔ یِمَن چھُ اَسہِ تھوڑا چمچہٕ سۭتۍ اورٕ یورٕ کَرُن۔ تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ مےٚ چھُ نِمُت ییٚتٮ۪ن دارا تیٖل۔ یِم گٔے کتلم ریڈی، وۄنۍ کَروکھ أسۍ چیک یِم کۭتیٛاہ کرسپی چھِ بَنیمٕتۍ۔ ٹراے گژھِ کَرٕنۍ گَرِ چیٖز بَناونَس۔ یِم چھِ واریاہ کرسپی بَنیمٕتۍ۔ اگر تۄہہِ أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔ کمنٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پَنُن خیال۔